السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جی، میں ہوں یاسر، ایک نئے ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم جا رہے ہیں سوپور سے 7 کلومیٹر دور چتلورہ رفیع آباد میں۔ وہاں پر زیارت شریف ہے شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ کی۔ اس زیارت شریف کے بارے میں ہم آج جاننے کی کوشش کریں گے جناب غلام محمد صاحب سے، اور جو وہاں پر خدمت میں ہے۔ آج 2 بجے کے بعد وہاں پر ذکر و اذکار ہوگا، درود شریف ہوگا اور نعت شریف پڑھا جائے گا۔ آئیے دیکھتے ہیں یہ ویڈیو۔ اس سے پہلے اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور آپ سبسکرائب کریں اور ویڈیو کو ضرور لائک شیئر کریں۔ پتہٕ یُس اَسہِ میون مول بہٕ گوس بٮ۪مار، آ، حسب۔ پتہٕ حظ بٮ۪مار کُس بہٕ؟ بہٕ پانہٕ، پانہٕ۔ بہٕ کوٚرنَس ڈاکٹرن لا علاج۔ لا علاج کوٚرنَس بہٕ ڈاکٹرن۔ یَتھ ٲس مےٚ تَمہِ دۄہ جٲلۍ گٔنٛڈِتھ۔ روزٕ بۄن اَسہِ بنوومُت تَمہِ دۄہ یَتھ کِہیٖنۍ۔ تِمَن دۄہَن بہٕ اوسُس لۄکُٹ۔ پَتہٕ حظ ووٚننَس بہٕ ماجہِ، بیٚیہِ ووٚننَس پیٚترَن، بیٚیہِ نُہٕنٛدۍ مٲلۍ۔ ژھٕنہَس کیٛاہ حظ بہٕ 1 بَجہِ یور۔ اَتھ منٛز۔ اَتھ منٛز۔ دوٚپہَس حوالہٕ چھِ۔ بِلکُل۔ شامَس بٲگۍ کیٛاہ حظ کوٚڑہَس بہٕ گَرٕ۔ بہٕ گوس ٹھیٖک۔ یہِ گوٚو ٹھیٖک۔ نہ اوس دود تہٕ نہ اوس کینٛہہ۔ نہ اوس کِہیٖنۍ۔ اَتہِ چھِ کٔنۍ، سُہ کٔنۍ بَے وَسان بۄن کُن، بۄن کُن۔ تَتھ چھِ ییٚکیٛاہ نُمہٕ اَکھ، ڈٮ۪کُک کھۄرٕ۔ آ، بِلکُل، اَسہِ چھِ تی اَصلی نَیہِ۔ تَتھ حظ چھُ نِشان واضح۔ أمۍ چھُ وُچھمُت۔ برابر، برابر۔ مےٚ چھُ پَتہ یہِ چیٖز کہِ بہٕ وَنہٕ، ییٚمہِ ساتہٕ مےٚ گَرِ بیٚیہِ اَنان برونٛٹھ یور، بہٕ اوسُس لۄکُٹ تَمہِ ساتہٕ، تھپھ کٔرِتھ، تہِ تہِ چھِ مےٚ خبر سٲرٕے۔ پَتہٕ بَنووُن سُہ، تٔمۍ سٕنٛز قبر بَنٲوِن پروردگار پُر نوٗر، تِم بَے ہاوان، توٚتامَتھ گوٚو لوٗکَن منٛز محبت۔ آ، بِلکُل، بِلکُل۔ وۄنۍ اگر آز تہِ مےٚ کانٛہہ کَرِ سوال، تیٚلہِ کیٛاہ سا گوٚو اِنسان تہِ سُے، رٲے تہِ سُے، آز چھُنہٕ غذاے حلال۔ تَمہِ ساتہٕ بہٕ اوسُس واریاہ بوٚڑ، بہٕ اوسُس بُہٕرۍ تُلان کھۄنہِ منٛز، مگر یہِ بوم نہٕ پَتہ کِہیٖنۍ، چَک کَڑٕنۍ کیٛاہ گوٚو، بینکَس منٛز گژھُن کیٛاہ، یہِ بوم نہٕ پَتہ۔ ییٚلہِ مےٚ بو کانٛہہ وَنان، مےٚ تھی ہے بینکَس منٛز سا کَڑٕ بہٕ چَک، بہٕ اوسُس دَپان، تہِ کیٛاہ گوٚو؟ اَتھ کیٛاہ گوٚو؟ ییٚلہِ کانٛہہ وَنہِ ہے، مےٚ چھِ پونٛسہٕ بینک، بہٕ اوسُس دَپان، یہِ کِتھ کٔنۍ نیرِ، یہِ بٔیِم نہٕ خبر، مگر بوٚڑ بہٕ اوسُس، یعنی بُہٕرۍ بہٕ اوسُس تُلان کھۄنہِ منٛز۔ یہِ تہِ چھَم خبر۔ یَتھ گوٚو غذایہِ، گوٚو نہٕ حلال وۄنۍ، تِمَن لُکَن گوٚو غذایہِ حلال، تِمو کھیوٚو سوٚت ٹیوٚٹھ، تَوَے کیٛاہ گوٚو تِمَن محبت نِہُنٛد، تِمَن درٛاو محبت۔ پَتہٕ گوٚو واریاہ کالا، اَمہِ پَتہٕ آو، یِوان بہٕ اوسُس بہٕ یور، بہٕ بیوٗٹھُس، ییٚلہِ بہٕ گۄڈٕنِکۍ دۄہ آس، بہٕ بیوٗٹھُس ہوٚتھ۔ یہِ تھوٚم صاحب أکِس دارِ منٛز۔ پَتہٕ ووٚنہَس بہٕ نوٚمو، دوٚپُکھ، ژٕ آس بیٚہوان یَتَتھ۔ مےٚ گوٚو واریاہ کالا یور یِوان، بیٚہوان چھُس بہٕ ییٚتھۍ جایہِ مُقرر۔ آ، اَتَتھ اگر بہٕ یِمہٕ تہِ، چھُنہ بَنان، بہٕ واتہٕ پٔتِس، اَتَتھ بیٚہہِ نہٕ کٕہٕنۍ۔ بِلکُل، بِلکُل، اَتھ جایہِ بیٚہہِ نہٕ کٕہٕنۍ۔ بہرحال گوٚوُس بہٕ گُناہ گار پَتہٕ ییٚتہِ صحیح نعت خوان۔ بہٕ چھُس اَصلی نعت خوان۔ مےٚ گوٚو واریاہ کال یور یِوان۔ پَتہٕ لوٚگ مےٚ، ہیوٚت مےٚ وَنُن، تَتھ چھُنہٕ یَتھ یہِ اَمان، ییٚتہِ کیٛاہ دٔلیٖل چھِ، یَتھ یہِ مُخالفت چھُ کیٛاہ؟ دٔلیٖل چھِ ییٚتہِ گژھان، ییٚمہِ وقتہٕ حضرت سلطانِ عارفین، سلطانِ کشمیر رحمتہ اللہ علیہ تولُد سپدیو۔ یہِ ووٚن مےٚ ییٚتہِ کیو بُزرگو، یہِ ووٚن نہٕ مےٚ تَتہِ کیو ڈوٚنٛڈسہٕ کیو، نہ، مےٚ ووٚن ییٚتہِ کیو بُزرگو۔ تِم آسن أڑۍ، تِمو منٛز ما آسن قبرن منٛز تہِ أڑۍ۔ پروردگارا، تِہنٛز قبر تہِ کر پُر نوٗر، پُر نوٗر، کیازِ تِم بٔے محبت أمِس دستگیٖرس سۭتۍ کران میٲنِس۔ دوٚپُکھ، ییٚتہِ حظ بَے زیارت گۄڈٕ یَتھ۔ پَتہٕ ییٚلہِ مےٚ یِمَن پرُژھ، مےٚ زِ ییٚتہِ کیٛاہ، یَتھ حظ چھُ گوٚمُت مویہِ مُقدس کَمَے۔ ییٚتہِ بَے اَکھ دٮ۪دٕ مٲج اَکھ ییٚتہِ گُنٛڈ مُراج، بہٕ اوسُس اَکہِ دۄہ چٮ۪وان چاے، مےٚ چھِنہ زیٖرٕے، مےٚ پرُژھ تٔمِس تہِ۔ مےٚ دوٚپمَس، مےٚ وَن تہٕ موجا، یہِ آپا، یہِ کِتھ پٲٹھۍ دٔلیٖل؟ دوٚپُن، اَتہِ حظ بَے زیارت، البتہٕ یہِ بَے نہٕ ہاوان کینٛہہ۔ پَتہٕ حظ ییٚلہِ یہِ درٛاو، پَتہٕ حظ کوٚر ژٮ۪تُر کیو اعلان، ہیو وَلا ہیو، ییٖوٕ ہیو، دیٖدار کٔرِو۔ تِمَن دۄہَن بَے وَنان دیٖدار۔ تہٕ اَمہِ پَتہٕ چھِ گژھان کٲم، ییٚمہِ دۄہ حضرت سلطان عارفیٖن تھَنہٕ چھِ پیٚمٕتۍ، اَتھ چھِ گژھان لگ بگ 550 ؤری پٮ۪ٹھَے، پیٚٹھی پیٚٹھی چھِ اَتھ گژھان علاوٕ، 550 ؤری علاوٕ چھِ اَتھ گٔمٕتۍ۔ ییٚمہِ وقتہٕ تِم تھَنہٕ، ییٚمہِ دۄہ تَتہِ چھِ تِم پیٚمٕتۍ، حضرت غوث پاکَن چھُ تشریٖف تور نِمُت، تَتہِ کوٚرُن تٔمِس مُبارک۔ تَتہِ پٮ۪ٹھ آیہِ، وٲتۍ حظ یور، أسۍ دِمو وٕنکیٚنَس ہٲیِتھ، مگر گاش والٮ۪ن یِوان اَتھِ۔ چشم کرد بیدار، ہاونَے دیٖدار، چاونم ہم معرفت مَے۔ یس آسہِ رٲضی رسول اکرم، کیٛاہ در خیال یِیے، ہے تمہِ کوٚیہِ پیوس نِش چھی فقیٖرس دمہٕ سۭتۍ پھۄلان گُل تہٕ گُلزار۔ عرشہِ پٮ۪ٹھ آلو گوٚو سٲنِس نبیَس، غٲبِل غٲب تمہِ جایہِ چھُ یے۔ اما تمہِ جایہِ یارن کیٛاہ ونیاو یارس، تہِ زانان چھُ پانہٕ وٕنۍ یار۔ ہے کۄلہٕ مارہ لٲگِتھ عالمس چھُ پھیران، یِمن انٮ۪ن بوزنہٕ کتہِ یِیے۔ أکِس ہا ٹۄپھ لایان لچھِ بٔدی ماران، زہرکُے ترٛاوان پھُکار۔ لہذا کٔرِتھ امہِ وقتہٕ کۭژاہ سا بٔستی آسہِ ہے، از برونٛٹھ چھُ 550 ؤری پیٚٹھی کیٛاہ بٔستی؟ گرٕ پانٛژھ یا 10، میانہِ فِکرِ منٛز بَنہِ یَپٲرۍ نہٕ مکانہٕ نہ کِہیٖنۍ۔ ییٚلہِ مےٚ بہٕ گرِ اَنان یور تھپھ کٔرِتھ، ییٚتہِ چھُ اوسمُت اکھ نوتوان اکھ، مطلب زنٛگہٕ بنہِ تٔمِس کٲم کران کینٛہہ، سُہ گوٚو شُہلہ کران، کٲم بۄن ہٮ۪کان کٔرِتھ کینٛہہ۔ اکھ دۄہ گوٚو أمِس گٔے جلوٕ گٔری، أمِس ییٚلہِ گٔے جلوٕ گٔری، ییٚلہِ أمِس نظر پیٚیہِ حضرت غوث پاکس کُن، اوہ اوہ، اما سُہ منظرہ کیٛاہ سنا آسہِ ہے۔ ییٚلہِ نظرہ پیٚیہِ، أمِس گوٚو بخت بیدار، یہِ گوٚو کھۄکھچہِ کھۄکھچہِ ووت أمِس، یہِ چھُ مےٚ ییٚتہِ کیو بُزرگو ووٚنمُت۔ ییٚلہِ ووت أمِس نِش، دوٚپنَس، "حضرت، مےٚ فرمٲیتو تُہۍ کٕم حض صاحب؟" دوٚپنَس، "حضرت غوث الاعظم گٔے أسی۔ سُہ چھُم بوزان، تٔتی بغدادَس منٛز تہِ بوزان میون آلو آلو۔" آ۔ حضرت، دوٚپُن، "حضرت غوث الاعظم گٔے أسی، اَسہِ سا نِیاو تُجرِ شریٖف تشریٖف۔ حضرت حمزہ، حضرت محبوب العالم، حضرت سلطان عارفین، تِم ہسا پیٚیہِ تھن، تِمن کوٚرُم مُبارک۔ تتہِ پٮ۪ٹھ ووتُس یوٚتَتھ، ییٚتہِ حض پٔرٕم نٮ۪ماز۔" یہِ چھُ گوٚمُت کلام، أتھۍ منٛز گوٚو پرواز۔ یہِ چھُ یہِ وٕچھان، یہِ چھُ یہِ وٕچھان۔ آ، وۄنۍ دٔپِو کِتھ پٲٹھۍ؟ چھُنہ کٲنٛسہِ ہُنٛد کوٚر سلام۔ ولی خۄدا اکھ چھُ اوسمُت، یہِ گژھِ وٕچھُن، پیٖرانہِ پیٖر چھُ کرامت اکھ کِتاب اکھ۔ یِم گژھن وٕچھِنۍ یِم کِتاب۔ یہِ ولی خۄدا چھُ اوسمُت پکان وُڈان وُڈان۔ یہِ چھُ اوسمُت پرواز کران۔ پتہٕ ییٚلہِ أمۍ سٕنٛدِ شہرٕ سیوٚد ووت، بغداد سیوٚد ووت، ییٚلہِ اَتَتھ ووت، أمِس گوٚو پننِس دِلس منٛز گُمان۔ دوٚپُن، "اما میانہِ کھۄتہٕ تہِ آسہِ ہا کانٛہہ ہستی، بہٕ چھُس وُڈٲنی پیٚٹھی۔" یہِ ووت بۄن۔ لیکھان اَتہِ دَپان، ییٚمہِ وقتہٕ یہِ بۄن ووت، وۄنۍ وُڈِ ہا یہِ بیٚیہِ۔ ہے نا وُڈُن پرواز، یہِ ووٚتھ نہٕ۔ وۄنۍ کیٛاہ کَرِ؟ اَتہِ آو بُزرگا اکھ، گوٚو أمِس نظرِ، أمۍ وُچھ یہِ ریٚش سفیدا۔ ییٚلہِ أمۍ یہِ وُچھ تہٕ یہِ گوٚو أمۍ سٕنٛدٮ۪ن، یہِ حضرت، مےٚ گوٚو یِتھ کٔنۍ، بہٕ اوسُس وُڈان، بہٕ چھُس ولی خۄدا۔ دوٚپنَس، "وُڈ؟" دوٚپنَس، "بہٕ چھُس ہٮ۪کان ییٚتہِ وُڈتھٕے۔" دوٚپنَس، "ییٚتہِ چھُ شاہی جیٖلان سُنٛد دربار، ییٚتہِ چھُ شاہی جیٖلان سُنٛد دربار، پَکھ اوٗرۍ اَژو۔" ییٚلہِ اور ژاو، ہُہ ژاو بُزرگ ژاو برٛونٛہہ برٛونٛہہ، کوٚرُن، "السلام علیکم ورحمۃ اللہ۔" یِمو فرمووُس، "وعلیکم السلام۔" وۄنۍ ژاو یہِ، یِمو یُتھُے فرموو سلام، "حضرت، السلام علیکم ورحمۃ اللہ۔" دوٚپنَس، "وعلیکم السلام، نیر گژھ وُڈ، نیر وُڈ بیٚیہِ نیر۔ ژےٚ دِمہٕ نہٕ بہٕ ییٚتہِ یورٕ وُڈنہٕ، بہٕ گٔیے اینڈ ژےٚ۔ ژےٚ کَمیُک گُمان گٔیے؟" لہذا کٔرِتھ گُمانَس منٛز چھُنہٕ نہ، نہ، نہ کِہیٖنۍ۔ وۄنۍ چھِ مےٚ یہِ زیُٹھ، وٕچھِو زِٹھٮ۪ن کُس قدر بہٕ یِم کران۔ مےٚ چھِ زیُٹھ یہِ، لہذا کٔرِتھ أمۍ سُنٛد سُے پاس کران، نیر وُڈ بیٚیہِ۔ بہرحال حض، أسۍ واتو پننِس موضوعس پٮ۪ٹھ۔ ییٚمہِ وقتہٕ أمۍ پرواز کوٚر، ہُہ تہِ ووٚتھ۔ کُس؟ لوٚنٛگ موزوٗر، سُہ تہِ ووٚتھ۔ ییٚلہِ سُہ ووٚتھ تھوٚد، یِمو کوٚر دستہِ مُبارک۔ خۄدا صٲبَس چھُ آسان پوٚز پَکناوُن، پوٚز، پوٚز، پوٚز۔ چھِنہ کانٛہہ وَنان، ہے، پَتہٕ ؤنۍ زِ سُہ اَپُز، پوٚز۔ دوٚپنَس، "ژٕ رُک ییٚتی۔" یہِ گوٚو بوٗنہِ پٮ۪ٹھ بنٛد، ییٚتہِ چھِ وُنہِ بوٗنہِ، چھَنہ بوٗنہِ وُنہِ؟ ساروِیو کُلیو منٛز گٔے وٲنٛس زیادٕ بوٗنہِ۔ یہِ گوٚو بوٗنہِ پٮ۪ٹھ بنٛد، یہِ چھُ مےٚ ووٚنمُت ییٚتہِ کیو بُزرگو، أمۍ لٲج کرٛٮ۪کھ کرٛٮ۪کھ، ہے، مےٚ وٲلۍتو، مےٚ بچٲوتو، مےٚ وٲلۍتو بۄن۔ سُہ اکھ آز نہ ہتا یار، ژٕ کِتھ کٔنۍ کھوٚتُکھ یور؟ ژٕ کِتھا پٲٹھۍ کھوٚتُکھ؟ دوٚپنَس، حضرت، ییٚلہِ مےٚ تُہۍ بۄن وٲلِو، بہٕ وَنہٕ سورُے۔ چاہے رَز ترٛاوہَس کیٛاہ تہٕ وولُکھ بۄن۔ بۄن دوٚپہَس، یہِ وَن تہٕ ژٕ مےٚ، یہِ کِتھا پٲٹھۍ کھوٚتُکھ؟ آ، دوٚپنَس، بہٕ وَنمو، یورٕ اوٚنو حضرت غوث الاعظمَن تشریٖف، یَتھ پوترِ پٮ۪ٹھ، یَتھ کَنہِ پٮ۪ٹھ پوٚرنو نٮ۪ماز تٔمۍ۔ یَتھ پٮ۪ٹھ پٔر تٔمۍ نٮ۪ماز۔ تہٕ وۄنۍ درٛایَس بہٕ تہِ تٔمۍ سٕے سۭتۍ۔ آ، تٔمۍ کوٚر، بہٕ تہِ درٛایَس تٔمۍ سٕے سۭتۍ۔ وۄژھاس تھوٚد، تھوٚد ہا ووٚتھُس۔ مگر تٔمۍ کوٚرنم اِشارٕ، دوٚپُن، "ژٕ مہٕ یہِ اور کینٛہہ، ژٕ بیٚہہ ییٚتی۔" بہٕ گوس یَتھ بونہِ پٮ۪ٹھ بنٛد۔ اَتہِ دیُتُن امانت۔ اَتہِ، آ، بِلکُل۔ یِم بَے تَمہِ وقتٕکۍ خلق۔ مطلب، سانٮ۪ن فِکرَن، اَسہِ تہِ چھُ پَتہ برونٛٹھ کُس محبت گوٚو۔ أڑۍ ؤتھۍ، تِمو کوٚر کفن دفن تٔمِس۔ تَمہِ پَتہٕ أڑۍ ؤتھۍ، تِمو نیوٗ روزٕ ییٖتسٕے کالَس کَنہِ گٔنٛڈِتھ، بَنیٛاے زِیارت دستگیٖر صٲبٕنۍ۔ پَتہٕ ییٚلہِ یِمو چھُ فرمو پیٖر صٲبُن سون سُہ، مطلب، جد یا بٕڈِ بب، سُہ ییٚلہِ تورٕ تٔمۍ اوٚن، سُہ گوٚو گامہٕ پَتہٕ گامہٕ ہاوان یہِ۔ کیٛاہ چھُ اوسمُت ہاوان؟ گامہٕ پَتہٕ گامہٕ۔ پَتہٕ ووٚننَس، "بٲے، مےٚ دِ حِصہٕ۔" یہِ چھِ کَتھ مےٚ بوٗزمٕژ۔ بٲے دوٚپنَس، "مےٚ دِ حِصہٕ۔" دوٚپنَس، "ہتا اوٚن مےٚ، بہٕ کیٛاہ حِصہٕ دِمَے ژےٚ؟" یِمَن وٕژے پانہٕ ؤنۍ، تٔمۍ کوٚر نعوذ باللہ، سُہ گوٚو مُخالفت کران۔ چھِنہ آسان أڑۍ اِنسان چھِ آسان، تٔمۍ کٔر مُخالفت، أمۍ دوٚپ، "وۄنۍ کیٛاہ کَرٕ بہٕ؟" أمِس گوٚو اَمہٕ صٲب یٲر چھُنہ، یہِ زٲنِو، اَمی سایڈُک چھُ أمِس اوسمُت چیلہٕ۔ أمۍ کوٚر چیلَس سۭتۍ مشوَرٕ۔ یہِ چھُ مےٚ بُزرگو ییٚتہِ کیو ووٚنمُت۔ أمۍ کوٚر مشورٕ چیلَس سۭتۍ، دوٚپُن، "أسۍ وَسو بارہمولہ، ورمُل وَسو أسۍ۔ یہِ ترٛاوون أسۍ دٔریاوَس۔" دوٚپُن، "ہے یارٕ، ژےٚ کیٛاہ رووُے پیٖر صٲبا، یہِ کیٛاہ چھُکھ وَنان؟" اَدٕ دوٚپنَس، "یہِ ترٛاوون أسۍ مسجدِ منٛز۔" "کِتھ پٲٹھۍ؟" دوٚپنَس، "بہٕ ہاوَے ژےٚ۔ یِتھ پٲٹھۍ کانٛہہ زمانہ آسہِ مسجد یی شہیٖد کرنہٕ، چٲنۍ آسہِ کانٛہہ پیٖرا، سُہ تُلٮ۪س فٲیدٕ، سُہ تُلٮ۪س فٲیدٕ۔" اَمہِ پَتہٕ کٔر یِمو کٲم، تُلُکھ یہِ، تھووُکھ مسجدِ منٛز، ژیٚنِس منٛز یا لَبہِ منٛز، لَبہِ منٛز حظ، روٗد یہِ لَبہِ منٛز۔ اَمہِ پَتہٕ کٔر کٲم یِمو، پَتہٕ چھُ نہٕ، یہِ چھُ ووٚن مےٚ بُزرگ، یہِ ووٚن نہٕ پیٖرو مےٚ، کیٛازِ تُہۍ مہ ؤنِو پیٖرو ہیٚچھنو، نہ، نہ، پیٖرن کٔرۍزیو نہٕ یہِ اِلزام۔ یہِ ووٚن مےٚ ییٚتہِ کیو بُزرگو۔ دوٚپُکھ، پَتہٕ ہسا ووٚن اَسہِ حس صٲبَن اَکہِ دۄہ، تمامَن گامَن ہٕنٛدۍ چھِ نیران آس پاس حجَس، مگر ییٚتیُک چھُنہٕ نیران کٕہٕنۍ۔ وَلہٕ أسۍ گژھو دستگیٖر صٲبُن، اَتہِ کَرو، اَتہِ بَنہِ مسجد بَنے ییٚتہِ، زِیارت کُس بَنہِ؟ پوتر بظٲہِر۔ أسۍ کَرو منٛگہٕ منٛگا۔ یِمو کوٚر منٛگہٕ منٛگا، اَمہِ ؤری چھِ ترٛےٚ درٛامٕتۍ ییٚتِکۍ حجَس۔ ہاں؟ اَمہِ پَتہٕ ییٚلہِ تِم تہِ آیہِ حج کٔرِتھ، پَتہٕ دوٚپُکھ، وۄنۍ ہسا کَرو أسۍ کٲم، مسجد شریٖف کَرو نوٚو تعمیٖر، جاے چھِ کَم۔ پرٛژھُکھ أکِس، یہِ وَن تا، یَتھ کوٗتاہ کالا گوٚو؟ ہے، دوٚپنَس، مےٚ گوٚو مول خبر 125 کِنہٕ 150۔ تٔمۍ ووٚن، مےٚ چھُ بابَن ووٚنمُت، یہِ بَے بَنٲوتھٕے۔ یہِ بَیہِ خبر 400 ؤری چھا گٔمٕتۍ، کوتاہ چھا گوٚمُت مسجد شریٖفَس، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ۔ بہرحال آیہِ مسجد شریٖف یہِ حظ یہِ شہیٖد کرنہٕ۔ اَتہِ سا بَے وٲرۍ أکِس، تِمو منٛز چھُ نفر ییٚتی، ییٚمۍ یہِ مےٚ اَصٕل ووٚنمُت چھُ۔ دوٚپُن، بہٕ اوسَے اَولَس کِنہٕ دوٚیمہِ، مےٚ بَے وٲرۍ۔ دوٚپُن، أسۍ چھِ وَنان، خۄداے نیرِ نہ ییٚتہِ خزانہ۔ أمۍ تُل خانہِ دَب، اَتہِ درٛاو یہِ حظ یہِ مویہِ پاک۔ ییٚلہِ أمۍ روٚٹ، اَمہِ برونٛٹھ حظ اوسُس بہٕ نٮ۪ماز پَران حظ صٲب، بہٕ زَن پَتہٕ ووٚن مےٚ، اَکھ مِنٹ، اَکھ مِنٹ، ژٕ کر أتی۔ برونٛہہ برونٛہہ آسہٕ صفَس ژٕ گوٚو، سُہ گوٚو پَتہٕ، سُہ گوٚو پَتہٕ، ژٕ کر صف۔ اَتہِ مےٚ دِ وَننَس۔ آو حظ عبدالغنی ڈار صٲب، تٔمۍ ووٚن۔ سُے، بہٕ تہِ چھُس وَنان۔ بوز ژٕ گۄڈٕ یہِ کَتھ، روٚٹ تٔمۍ کینٛہہ دۄہ، کینٛہہ دۄہ، کینٛہہ دۄہ۔ وۄنۍ گوٚو، مےٚ چھُنہٕ زیٹھُن کینٛہہ، پَتہٕ کَتہِ تھوٚو تٔمۍ، چھُ مےٚ ووٚن، مےٚ بوٚر نٔٹِس منٛز۔ بہرحال، سُہ چھُ بدل کَتھ، تور زیٹھٕ نہٕ بہٕ کینٛہہ۔ اَمہِ پَتہٕ آے اَکھ بیٛاکھ، دوٚپُن، ہے، یہِ نِمو کٲنٛسہِ صاحبِ دِلَس نِش، نِشاندِہی۔ دوٚپُکھ، أسۍ سا نِمو، أسۍ سا نِمو یوٚت، کیٛاہ ناو، میٖرک بادشاہَس نِش۔ درٛاے پانٛژَن ونڈن ہٕنٛدۍ درٛاے پانٛژھ زِٹھۍ، پانٛژن ونڈن ہٕنٛدۍ درٛاے، مگر یِمو پانٛژو منٛز چھُ اَکُے آز، ژور گٔے خۄدایَس حوالہٕ، وُنہِ چھُ اکھ۔ آ، بِلکُل، غلام احمد ڈار صٲب چھُ وُنہِ، کیٛازِ بہٕ گٔیَس یُہُس تٔمِس خبرِ تہِ۔ أمۍ ووٚن مےٚ نِش، دوٚپُن، یہِ، أمِس ہسا کٔر میٖرک صٲبن کٲم، یہِ چھُس بہٕ أزکہِ یِمن وَنان سٲری، اِنشاء اللہ رحمان، أسۍ کَڑو نہٕ کٕٹھ کینٛہہ۔ آز چھِنہ وَنان عام یُن مولوی، اَسہِ ؤنۍ تو علمِ غٲب کوتاہ ووت نبیَس، کوٚت ووت نبیَس نِش؟ ہُہ گوٚو وَنان، بہٕ چھُس غلام دستگیٖر صٲبُن، غلام سُنٛد غلام۔ آز وٲتۍ نبیَس نِش علمِ غٲب ژھانٛڈنہِ۔ کوٚت چھِ وٲژمٕژ اُمت؟ یِم ییٚلہِ یورٕ درٛاے نا اَکہِ دۄہ، گٔے نہٕ کینٛہہ، پَتہٕ گٔے بیٚکہِ دۄہ۔ ہُمۍ ووٚن ہُتہِ چیلَس، دوٚپنَس، "یَتھ دِتَم ڈوٗن پھَش ہنا۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "پوٚژھ چھُ پَکان، پوٚژھ چھُ پَکان، پوٚژھ چھُ پَکان۔" آ۔ أسۍ چھِ دَپان، ہے، اَما ییٚمِس میٛٲنِس، ییٚمِس یہِ ہسا یہِ پیٖرَس نِش چھِ یِوان بٔڑۍ بٔڑۍ مِنِسٹَر، مگر اَمہِ آیہِ ووٚننَم نہٕ زانٛہہ۔ آز وٕچھے بہٕ أمۍ سُنٛد پوٚژھ کُس آسہِ۔ بہٕ وٕچھان یہِ پوٚژھ کیُتھ چھُ۔ علمِ غٲب، علمِ غٲب ژھانٛڈن والیو۔ آ، ییٚلہِ یہِ ووت، دوٚپنَس، تٔمِس گوٚو راتھ یُن، مگر آز چھُم پَکان۔ رَژھِ ہنا گٔے، السلام علیکم۔ کَتہِ سا پٮ۪ٹھ چھُکھ؟ أسۍ حظ آے یہِ حضرت رفیع آباد ژٮ۪تلوٗر۔ اَدٕ خٲرٕے چھا؟ دوٚپنَس، اَسہِ حظ چھُ مویہِ مُقدس یِتھ کٔنۍ۔ تہٕ اَدٕ یور کیٛازِ؟ تُہۍ کٔرۍتو حظ نِشاندِہی، یہِ کٔمِس صاحبہٕ تھٲیِو۔ أمۍ چھُکھ أمِس گُلاب عٲرق۔ أمۍ چھُ کٔمِس؟ گُلاب عٲرق، مُشُک۔ اَمہِ پَتہٕ روٚٹُن برٛونٛہہ کَنٮ۪ن۔ آ، پیٖرو ہیٚچھنو، پیٖرن چھُ، مےٚ چھُ ووٚنمُت یہِ زٔمیٖندارو ییٚتہِ کیو۔ آ، بِلکُل۔ اَمہِ پَتہٕ پوٚر یِمو، یا شیخ سید عبدالقادر شاہِنِ اللہ، یا شیخ سید عبدالقادر شاہِنِ اللہ، یا شیخ سید عبدالقادر شاہِنِ اللہ۔ یَتھ سانہِ کشمیٖرَس منٛز یَتھ پٮ۪ٹھ کۄہرام چھُ وۄتھان۔ چھُنہ؟ مےٚ پرٛژھاو شہرٕکۍ أکِس، ہتا راجدٲنۍ حظ چھُ شہر، دوٚپُن، اَسہِ چھِ درگاہ عٲلی۔ اَسہِ تہِ چھُنہ درگاہ عٲلی۔ ییٚلہِ گامہٕ کٮ۪ن یورٕ کٮ۪ن یہِ شاہِنِ لیلا بنٛد، کٔرۍتن درگاہَس منٛز بنٛد، دستگیٖر صٲبنہِ کٔرۍتن خانیار بنٛد، یوٚت مطلب یہِ مرکز چھُ۔ بہرحال، اَسہِ چھُنہٕ اور گژھُن۔ ییٚلہِ أمۍ کوٚر یا شیخ سید عبدالقادر شاہِنِ اللہ، یا شیخ سید عبدالقادر شاہِنِ، اَمہِ منٛز کوٚر أمۍ گردش۔ أمۍ کوٚر گردش۔ اَمہِ پتہٕ چھِ گژھان کٲم، یہِ ووٚتھُکھ، دوٚپُکھ، تُہۍ ترٛٲیِو ییٚتی۔ کُس چھُ وَنان؟ میٖرک بادشاہ چھُ وَنان، تُہۍ ترٛٲیِو حضرت یہِ ییٚتی۔ دَپہَس، حضرت، أسۍ حظ ترٛاوہا ییٚتی، مگر أسۍ چھِ پانٛژَن وَنٛڈَن ہٕنٛدۍ پانٛژھ، اَسہِ مارَن تَتہِ، لُکھ مارَن، کیٛازِ تِم دوٚپو نہ محبت، سُہ بَنو حلحلُک غذا بَنو اَندَر شِکمَس، تِم دوٚپو محبت۔ آ، آز تہِ اگر آسہِ کٲنٛسہِ حلحلُک غذا، تٔمِس آسہِ سُے محبت۔ آ، آز بہٕ دِمَس گارَنٹی آز تہِ۔ اَمہِ پَتہٕ کٔر أمۍ کٲم، یہِ آو یِمو دوٚپنَکھ، نہ، تُہۍ ترٛٲیِن، تورٕ گژھیو خرٲبی علاقَس منٛز۔ تٔمۍ وَنیٛاو اِشارٕ پٲٹھۍ نٕے، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ تہِ ؤنِتھ کہِ تٔمۍ کیٛاہ وَنیٛاکھ تَمہِ دۄہ۔ تَتہِ گژھیو خرٲبی، پَتہٕ سا یی زوالَس منٛز، پَتہٕ یِیو زوال۔ دوٚپہَس، نہ حظ حضرت، نہ، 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 أسۍ کَروس جِگرَس منٛز جاے، أسۍ کَروس چشمَن منٛز جاے۔ اوٚنُکھ، بو توٚتامَتھ سُہ غٲرت۔ گوٚو یہِ چیٖز۔ وۄنۍ یُس یہِ اَتہِ اَسہِ یہِ کٔہِم کوٚر شروٗع، اَتھ حظ گوٚو لاک ڈاونہٕ پٮ۪ٹھ۔ بہٕ اوسُس پانہٕ کھسان خانیار، پَتہٕ وَنیٛاو نوٚمو مےٚ صُبحٲے کَرو۔ مےٚ دوٚپمَکھ، نہ، اگر تُہۍ کٔرِو تہٕ کٔرِو، اگر نہٕ، البتہٕ بہٕ چھُس آسان 3 بجے، 4 بجہِ پَتہٕ مۄکُل، بہٕ ہسا ہٮ۪کہٕ یِتھ۔ تہٕ صُبحٲے چھُس ما بہٕ گژھان ہور۔ پَتہٕ گوٚو اَسہِ لاک ڈاونہٕ پٮ۪ٹھ حظ، یہِ گوٚو ترٛیٚیِم ؤری اَسہِ ییٚتہِ، ترٛیٚیِم ؤری گوٚو ییٚتہِ اَسہِ یہِ۔ لہذا کٔرِتھ یہِ کٔہِم روٗزِن اَسہِ مہربان، یَتھ جماعتَس ؤلِن پنٛنہِ رحمتہٕ سۭتۍ، تۄہہِ تہِ ؤلنو پنٛنہِ رحمتہٕ سۭتۍ، تۄہہِ تہِ ؤلنو پنٛنہِ رحمتہٕ سۭتۍ۔ اَمہِ مٔزیٖد چھُ اَسہِ وۄنۍ ختمہِ شریٖف، ختمہِ دستگیٖر پَرُن، پَتہٕ نیرو أسۍ سٲری پانَس پانَس۔ حٲجِس سۭتۍ، یُس حٲج یار کَنٛدُک لۄدُر مول اوس۔ تَتہِ اوس اَسہِ رِشتہٕ شہرَس اَندَر۔ تَمے ذٔریعہٕ سَپُد یہِ، یُس غلام محمد شاہ صٲب اوس، یُس ؤلی اللہ تہِ اوس تٔتھۍ گَرَس اَندَر۔ تَتہِ سَپُد تٔمۍ مُلاقات تٔمِس یار کَنٛدٕ کِس حٲجِس سۭتۍ۔ تٔمۍ حٲجَن ووٚن تٔمِس کہِ بہٕ اوسُس حج بیت اللہ کرنہِ گوٚمُت۔ تَتہِ پٮ۪ٹھ سوٚن مےٚ اوس بغداد شریٖف۔ بغداد شریٖف اَندَر اوس تٔمۍ تَواز سندت لحاظ۔ یہِ کِژھ سند لیکھان چھِ، یہِ کِژھ سند اَسہِ فرماوان چھِ۔ تٔمۍ اوس تَتہِ 1000 رۄپیہِ ترٛوومُت حجہِ۔ 1000 رۄپیہِ حجہِ ترٛٲوِتھ اوسُس تٔمۍ تَتِکۍ مُتوٲلِین مہربٲنی، مہربٲنی۔ مولوی مبارک حضرت شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ۔ سند یِتھ پٲٹھۍ لیکھان، ییٚمہِ ساتہٕ سرینگر ووت سُہ، تٔمِس مۄکلیو سورُے خرٕچ۔ اَمہِ پَتہٕ کوٚر أمِس عبدالکبیٖر شاہ صٲبَس سۭتۍ مُلاقات، کہِ ہے، مےٚ سَپُد سورُے خرٕچ، یہِ کیٛاہ سا اوس تہِ مۄکلیو مےٚ، مےٚ چھُنہٕ گَرٕ گژھنہٕ خٲطرٕ کانٛہہ خرٕچ۔ سند چھِ لیکھان تحریر کِتھ پٲٹھۍ کہِ عبدالکبیٖر شاہ صٲبَن کوٚڑ 100 رۄپیہِ تَمہِ وقتہٕ، سُہ کوٚرُن ہدیہِ اَتھ موے مُبارکَس۔ دیُتُن أمِس یار کَنٛدٕ کِس حٲجِس سۭتۍ، یار کَنٛدٕ حٲجَن دیُتنَس تبرُک موے مُبارکہِ حضرت شیخ عبدالقادر جیلانی رحمتہ اللہ علیہ۔ تَمہِ پَتہٕ چھِ بوزنٕکۍ پٲٹھۍ تِم ہوومُت کینٛژَن ؤرِیَن، مگر ییٚتہِ چھُ اختلاف گوٚمُت۔ برادٔری منٛز تٔمِس برادرن ووٚنمُت تٔمِس کہِ أمۍ بنوو نعوذ باللہ من ذالک پانے یہِ موے مُبارک۔ سُہ سپُد اہتمام لڑٲے ٲس۔ اَمہِ پتہٕ گوٚو یہِ لیکھان چھِ پیٖر عبدالکبیٖر شاہ، تِم واتن بُزرگن نِش مشورٕ وَننہٕ کہِ یَتھ موے مُبارک کیٛاہ کَرٕ بہٕ، یہِ چھُ پٮ۪ٹھ پَتہٕ ہیٚتِس سپدیومُت مےٚ۔ تِمو ووٚن، "ژٕ گژھ، تٔمِس کر واپس۔" تٔمۍ دوٚپ، "بہٕ کَتہِ ژھانٛڈَن سُہ یار کَن گٔژھِتھ؟ مےٚ کَتہِ چھُ تیوٗت طاقت، تیوٗت لاگت، تیوٗت یہِ حظ یہِ حیثیت، بہٕ ژھانٛڈَن سُہ یار کَن اَندَر؟" تہٕ تَمہِ پَتہٕ ووٚنُکھ تِمو مشورٕ کہِ ژٕ تھاو یہِ تبرُک محفوٗظ کُنہِ جایہِ۔ اَمہِ پَتہٕ چھِ أمۍ لیٚچھمٕژ لیکھان کہِ أمۍ چھُ مسجد ہٕنٛز دیوار کھوٗجمٕژ، تو پَتہٕ تھوٚومُت تَتھ مسجد دیوارَس اَندَر، ییٚمہِ ساتہٕ 1964 کِنہٕ کیٛاہ اوس؟ 1964 اَندَر کٔر مسجد شریف شہیٖد، تٔتی درٛاو باضٲبطہٕ سند ہٮ۪تھ۔ کاغذ ہٮ۪تھ موے مُبارک حضرت شیخ عبدالقادر جیلانی رحمتہ اللہ۔ تَمہِ پتہٕ آو یہِ موے مُبارک نِشاندِہی خٲطرٕ نِنہٕ۔ تَمہِ ساتہٕ اوس بُزرگ ییٚتیُک میٖر شاہ قاسمی رحمتہ اللہ علیہ۔ ییٚتہِ کیو گامہٕ کیو زِٹھیو نہٕ تٔمِس نِش۔ تَتہِ کوٚر تٔمۍ اِصرار تِمن کہِ ییٚمیُک مٲلِک کَتہِ چھُ۔ ییٚمہِ ساتہٕ تٔمۍ سند وٕچھ، اَتہِ وٕچھُن مولوی محمد عبدالکبیر شاہ، شاہ چتلورہ۔ تَمہِ پتہٕ ہیوٚکُکھ تِمو دوٚپ، سُہ حظ چھُ رحمتیک سپدیومُت۔ دوٚپُکھ، اَدٕ تٔمۍ سُنٛد نیٚچوٗ کَتہِ چھُ؟ اَمہِ پتہٕ آو میون بابہٕ صٲب، ییٚمِس پیٖر غلام حسن شاہ ناو اوس، سُہ آو بُلاونہٕ میٖر شاہنِس دربارَس اندر۔ میٖر شاہ صٲبُن لیکھان، تَمہِ ساتہٕ وَنان تِم وَنَن وٲلۍ کہِ تٔمۍ کٔرۍ تٔمِس اَتھَن میٖٹھۍ۔ تَمہِ پَتہٕ ووٚنُس، یَتھ کٔرۍ زِ حِفاظت۔ تَمہِ پَتہٕ سَپُد یَتھ کمیٹی، کمیٹی ہٕنٛدِ ذٔریعہٕ چھُ اَسہِ گامَس اندر کمیٹی گوٚو موے مُبارکہٕ، مٲلِک چھِ أسۍ، مگر کمیٹی چھِ اَتھ نگاہ داشت۔ یہِ چھُ یَتھ سند پرٛانہِ پٮ۪ٹھٕ۔ تَمہِ پَتہٕ اوس میون بابہٕ صٲب پیٖر غلام حسن شاہ صٲب ہاوان، تِم آسہِ تقریٖباً 50 ؤرِیَن ہوومُت۔ تَمہِ پَتہٕ ییٚمہِ ساتہٕ تِم رحمتیک سَپٕدۍ، پنٛنہِ زِندگٲنی بَنووُس جان نشیٖن بہٕ۔ مےٚ چھُ ناو پیٖرزادہ محمد سعید شاہ ابن پیٖر غلام حسن شاہ چتلورہ۔ چھُس وٕنکٮ۪ن نِشاندِہی بہٕ کران ییٚمہِ موے مُبارکٕچ۔ اَمہِ پَتہٕ چھُ مےٚ پَتہٕ تہِ اگر آسہِ، تَمہِ پَتہٕ تہِ چھُ اَسہِ برادر محمد امیٖن شاہ صٲب چھُ المعروف غلام نبی شاہ، بیٚیہِ چھُ بشیر احمد شاہ، فاروق احمد شاہ، یِم ہٮ۪کن أمِس نِشاندِہی برابر تھٲیِتھ تہٕ یِم ہٮ۪کن مٲلکی ہُنٛد حق یَتھ ادا کٔرِتھ۔ السلام علیکم۔ اَمہِ پَتہٕ چھُ اَسہِ یہِ قیٖم شریٖف تھوٚومُت ییٚتہِ مُقرر کٔرِتھ، یَتھ ناز خان چھُ غلام محمد صٲب، یُس ڈُلچُک روزَن وول چھُ۔ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ رٮ۪تہٕ، پرٛٮ۪تھ بٔڑِس دۄہَس پٮ۪ٹھ، پرٛٮ۪تھ عظیٖم شان مجلِس اندر چھِ یِم ییٚتہِ نعت خوٲنی کران تہٕ مجلِس پیروی کران چھِ۔ مجلِس چھِ یِم زیٖنت دِوان۔ یِہِنٛدِ سۭتۍ غلام محمد صٲب سۭتۍ، یُس نعت خوان چھُ ییٚمہِ علاقُک تہِ، ییٚمہِ گامُک تہِ، ییٚمہِ مجلِس ہُنٛد تہِ۔ لہذا تھٲیِن خۄدا تعالیٰ یِمن تہِ موٗجوٗد، اَسہِ تہِ تھٲیِن موٗجوٗد۔ سٲنۍ مُشکِلات تہِ کٔرِن آسان، یِہِنٛدۍ مُشکِلات تہِ کٔرِن آسان۔ یہِ بہٕ یِم سٲیِل چھُ، أمۍ سُنٛد مُشکِلات کَرن برحمتک یا ارحم۔ نحمده ونصلي على رسوله الكريم۔ اما بعد۔ مےٚ چھُنہٕ زیادٕ وننُک ضروٗرت کینٛہہ۔ یہِ کینٛژھا فرمو ییٚتہِ برادرِ اکبر واجب الاحترام پیٖرزادہ محمد سعید صٲبن۔ سورُے مین وَن، البتہٕ تھوڑا رژھِ ہنا اکھ کرُن چھُ اتھ پٮ۪ٹھ بیٚیہِ اَسہِ یہِ ہسا یہِ ایڈ۔ سُہ گوٚو یہِ کَتھ کہِ سون خاندان چھُ رَلان، أسۍ چھِ اَکھ خاندان، سون خاندان چھُ غلام محمد شاہ صٲبَس سۭتۍ حظ، یِم مرحوٗم شیخ زادہ صٲبٕنۍ زامتٕرۍ چھِ۔ چوٗنٛکہِ اَسہِ اوس برونٛٹھ تِمَن سۭتۍ زیادٕ پَہَن لگاو وگاو، وۄتھُن بِہُن، تہٕ سون بٕڈِ بَب صٲب اوس کھسان تور حظ۔ پَتہٕ چھُ تور آمُت سمرقند پٮ۪ٹھ شخص اَکھ، موے پاک ہٮ۪تھ، تٔمِس چھُ زادِ راہ مۄکلیومُت۔ زادِ راہ مِلِتھ تٔمِس چھُ خرچہٕ مۄکلیومُت حظ۔ اچانک سون بٕڈِ بَب صٲب گوٚمُت تور، تٔمِس چھُ ووٚنمُت تٔمۍ، ہے، مےٚ ہسا چھُ یِتھ کٔنۍ موے پاک، تہٕ مےٚ چھُنہٕ زادِ راہ، مےٚ چھُنہٕ خرچہٕ کینٛہہ، مےٚ لگہِ فاقہٕ واقہٕ۔ سٲنۍ بٕڈِ بَب صٲب ؤتھۍمٕتۍ چھِ یور تہٕ واپس حظ۔ تٔمۍ چھِ کینٛہہ ژادرٕ کٕنمٕژ، اکھ ژادر کٕنمٕژ حظ، بیٚیہِ ژھاوجہِ کٕنمٕژ، بیٚیہِ ٲس شاید گاو اکھ ٲسمٕژ حظ۔ مےٚ چھُنہٕ پتہ کینٛہہ، بوزنہٕ کِنۍ سٲنۍ بب صٲب ٲسۍ وَنان اَسہِ، یِم ٲسۍ، تِم حظ کٕنۍ کینٛہہ چیٖز، پتہٕ کوٚرُن اکھ 100 رۄپیہِ تیار حظ۔ تَتھ آسہٕ 100 رۄپیہِ۔ سُہ 100 رۄپیہِ کھول تٔمۍ سرینگر حظ۔ تَتھ چھِ باضٲبطہٕ پٲٹھۍ سند لٔگِتھ، کٔمۍ اوٚن، کَس نِش اوٚن، کِتھ پٲٹھۍ۔ بیٚیہِ گٔژھ تَتھ سرٹِفکیٹ تہِ، تَتھ یہِ مۄہر تہِ تَتھ ترٛٲوِتھ۔ سٲنۍ بب ایڈجسٹ کوٚر اَمہِ موٗجوٗب، چوٗنٛکہِ أسۍ چھِ خاندان، شاہ خاندان صٲب چھُ غلام محمد شاہ صٲب حظ۔ اَسہِ چھُ اَکُے خاندان۔ چوٗنٛکہِ تِہُنٛد بٕڈِ بب چھُ گوٚمُت تور بَسنہِ، سون بٕڈِ بب یا جدٕ وول چھُ یور آمُت بَسنہِ۔ چوٗنٛکہِ پَتہٕ گوٚو اَسہِ، مطلب، اَکھ ٹایم آسہِ تھوڑا تِمَن سۭتۍ پَتہٕ رِشتہٕ اَسہِ۔ سون بب صٲب گٔے اَکہِ دۄہ غلام محمد شاہ صٲبَس سۭتۍ نِش نہٕ، تہٕ تٔمِس کھوٚت پَنُن سُہ، مطلب، تٔمۍ حظ پَنٕنۍ سُہ یہِ ہسا سُہ، چوٗنٛکہِ شاہی کھسان چھِ بدلٕے گژھان پَتہٕ، بیٚیہِ بٔڈی گژھان پَتہٕ۔ پَتہٕ اوس سون بب صٲب یوٗت خۄدار کہِ سُہ گوٚو نہٕ پَتہٕ زٕہٕنۍ تٔمِس۔ تٔمۍ سوزے تٔمِس شیٚشتہِ پَتہٕ، ژٕ یہِ سا یوٗرۍ، بہٕ ہسا دِمَے مُلاقات۔ مگر سون بب صٲب گوٚو نہٕ تور تَمہِ پَتہٕ زٕہٕنۍ۔ وما علینا الا البلاغ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بشیر صٲبن یہِ ووٚن، أسۍ چھِ یور انشاءاللہ الرحمن لولہٕ وٲلۍ آمٕتۍ۔ میٲنۍ گُزٲرِش چھِ عوامس یِہے کہِ انشاءاللہ الرحمن، انشاءاللہ الرحمن، پتہٕ چھِو تُہۍ اَسہِ پٔتۍ کِنۍ کتھ کران، یِم ہسا چھِ اَتہِ نِوان، یِم چھِ دَجہِ گنٛڈان، یِم چھِ بٔکٕے یہِ۔ نہ، أسۍ چھِ منٛگان ییٚتہِ خۄدایس، مگر یِہٕنٛز عمل چھِ انان أسۍ ؤسیٖل۔ اَسہِ چھُ یہِ پوٗرٕ اعتقاد، اِنشاء اللہ رحمان، یِہٕنٛز عمل چھِ صاف تہٕ شفاف۔ یِہٕنٛزِ عملہِ ہِنٛدِ سۭتۍ گژھِ سون توبہٕ تہِ منظوٗر۔ گُزٲرِش چھِ یِہوٚے، تُہۍ مہٕ لٲگِو نیٚبٕرۍ کِنۍ اَسہِ ڈرامہ کینٛہہ۔ ییٚلہِ ژےٚ یِنُک شوق چھُے، ژٕ اَژھ اَندَر اَسہِ نِش، ژٕ وٕچھ أسۍ کیٛاہ چھِ ییٚتہِ پَران، أسۍ چھِ ختمہِ شریٖف پَران۔ مگر اَکھ گُزٲرِش چھَم یہِ، بہٕ چھُس شاہِنہِ اللہ پَران تہِ، بہٕ چھُس شاہِنہِ اللہ وول زامُت تہِ، بہٕ مَرٕ تہِ شاہِنہِ اللہسٕے پٮ۪ٹھ، اِنشاء اللہ رحمان۔ گُزٲرِش چھِ یِہوٚے کہِ أسۍ چھِنہٕ ییٚتہِ بد اعتقاد کینٛہہ، أسۍ چھِ اعتقاد وٲلۍ یور یِوان، یور چھِ لولہٕ وٲلۍ یِوان۔ یور یَس یہِ بُلایہِ، سُہ گژھِ سٮ۪ٹھاہ خۄش قسمت سان۔ اجمیٖر کِس امیٖرس، اجمیٖر کِس امیٖرس۔ خواجہ صٲب عٲلی، آمٕتۍ چھِ أسۍ سوٲری، آمٕتۍ چھِ أسۍ سوٲری۔ خواجہ صٲب عٲلی، آمٕتۍ چھِ أسۍ سوٲری، آمٕتۍ چھِ أسۍ سوٲری۔ أسۍ جولہِ دٲری دٲری، اجمیٖر کِس امیٖرس، اجمیٖر کِس امیٖرس۔ أسۍ جولہِ دٲری دٲری، اجمیٖر کِس امیٖرس، اجمیٖر کِس امیٖرس۔ پروردگارا، یہِ پَرُن قبوٗل، ییٚتہِ سَمنَس اِجابت، ییٚتہِ منٛگنَس اِجابت، ییٚتہِ پَرنَس اِجابت، ییٚتہِ سَمنَس اِجابت۔ یہِ کٔہِم مناوُن کر سون قبوٗل۔ پروردگار، یہِ کٔہِم مناوُن کر پننہِ بارگاہہِ منٛز قبوٗل۔ یور یِنہٕ وٲلۍ کامیاب، یور یِنہٕ وٲلۍ آباد، یور یِنہٕ وٲلۍ آباد۔ یَس یہِ حاجت تس تہِ روا، یَس یہِ مطلب تس تہِ روا، یَس یہِ حاجت تس تہِ روا۔ بوٚڑ حاجت چھِ اَسہِ تھاوُن حضرت رسول کریم مہربان، اَسہِ تھاوُن حضرت رسول کریم مہربان، اَسہِ تھاوُن شاہ جیلان مہربان، اَسہِ تھاوُکھ تمام اولیاء مہربان، اَسہِ تھاوُکھ غوث قطب مہربان۔ یہِ جماعت ولُن پننہِ رحمتہٕ سۭتۍ، یہِ جماعت ولُن پننہِ رحمتہٕ سۭتۍ۔ یور چھِ آمٕتۍ یِم صاحب، یِم چھِ آمٕتۍ دستگیر صٲبنہِ لولہٕ۔ پروردگار، یِہُنٛد یُن کر یور قبوٗل، یِہُنٛد یُن کر یور قبوٗل، یِہُنٛد یُن کر یور منظوٗر، پننہِ بارگاہہِ منٛز کر قبوٗل۔ ولُکھ پننہِ رحمتہٕ سۭتۍ، ولُکھ پننہِ رحمتہٕ سۭتۍ۔ عزتُک تاج کرُکھ، عزتُک تاج کرُکھ عطا، عزتُک تاج کرُکھ عطا، عزتُک تاج کرُکھ عطا۔ باقی اللہ اکبر، اللہ اکبر، لا الہ الا اللہ۔